السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ چھِ پران سوشل ساینس منٛز جگرافی۔ جگرافی منٛز چھِ پران أسۍ چیپٹر ٲٹھِم، India, climate up to wildlife۔ اتھ منٛز چھِ شارٹ آنسر ٹایپ کوسچنز أسۍ لیکھٕنۍ آز۔ وٕچھتو کیٛاہ چھِ۔ Question number 1، which type of climate is found in India؟ اَمیُک آنسر گوٚو tropical monsoon. Question number 2، name the two climatic zones formed by Tropic of Cancer۔ Answer گوٚو اَمیُک tropical and subtropical. Question number 3، from which word has the term monsoon been derived؟ اَمیُک آنسر چھُ عربک وٲڈ ناسِن۔ کوسچن نمبر 4، why are monsoon climatically very important؟ Answer, because it affects our livelihood. Question number 5, what type of climate is found in coastal areas؟ Answer اَمیُک گوٚو moderate. Question number 6, what type of climate is found in Andaman Nicobar؟ Answer اَمیُک گوٚو نِکوبار آیلینڈس۔ آنسر اَمیُک گوٚو hot and humid. Question number 7, which is the rainiest place in India؟ اَمیُک آنسر گوٚو ماسِن رام، یُس زن میگھالیہس منٛز چھُ۔ Question number 8, which is the coldest place in India؟ Answer اَمیُک گوٚو درٛاس، یُس زن کشمیٖرس منٛز چھُ۔ Question number 9, name the hot and dusty winds which blow in summer. Answer اَمیُک گوٚو لوٗ۔ Question number 10, which season is called monsoon season؟ Answer اَمیُک گوٚو rainy season. Question number 11, which is the season of advancing monsoon؟ Answer اَمیُک جوٗن ٹُو سپٹمبر۔ یِم ٲسۍ کینٛہہ سوال مگر شارٹ ٹایپٕکۍ، یعنی اورٕ وَنہِ کانٛہہ سوال، یورٕ چھُ اَتھ أکِس لفظس منٛز یا دۄن لفظن منٛز جواب۔ تہٕ یِم لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ تہٕ پتہٕ کٔرِو یِتھَے کٔنۍ تُہۍ یاد۔ ہاں، اِن شارٹ چھُ یِم سوال حظ۔ تۄہہِ توٚرُو فِکرِ؟ یِم کٔرِو گۄڈٕ کاپی پٮ۪ٹھ لیکھِو، پتہٕ کٔرِو یِم یاد۔ باقٕے گوٚو یہِ وٕنکیٚنَس یُتُے یوت۔ خٲلی چھِ عرض یِہوٚے کہِ یہِ کیٛاہ ٲسۍ وَنان آسو تۄہہِ لیکھُن یا لیکھِتھ آسو دِوان یا فونَس پٮ۪ٹھ آسو تۄہہِ أسۍ ترٛاوان ویٖڈیو وغیرہ، تہٕ یِم گژھن وٕچھِنۍ پوٗرٕ پٲٹھۍ، پَتہٕ گژھن لیکھِتھ تھاوٕنۍ پنٛنہِ کاپی پٮ۪ٹھ، پنٛنہِ جایہِ، تہٕ یُتھ تۄہہِ وقتہٕ وِزِ یِم ضوٚرَتھ یِنو، اِمتِحان وِزِ ضوٚرَتھ یِنو، تہٕ تُہۍ ہیٚکِو اَمہِ پٮ۪ٹھ پَتہٕ تَمہِ ساتہٕ تہِ نظر دِتھ، پَتہٕ ہیٚکِو تِمَن آنسَر شیٖٹَن جواب دِتھ، یِم آنسَر شیٖٹ تۄہہِ برونٛٹھ کَنۍ آسَن۔ ییٚلہِ زَن تۄہہِ یِم سوال آسنو وٕچھمٕتۍ یا وٕچھِو، تہٕ تُہۍ لٔبِو کامیٲبی۔ اگر تُہۍ وٕچھِو نہٕ یِم سوالات کینٛہہ، یِم أسۍ ترٛاوان چھِ ویٖڈیوَن منٛز، تہٕ تُہۍ کِتھ کٔنۍ ہیٚکِو پَتہٕ تِمَن ایٚگزامَس منٛز جواب دِتھ؟ تہٕ اس لیے چھُ تۄہہِ یِہوٚے بیٚیہِ اَکہِ پھِرِ یِوان گُزٲرِش کرنہٕ، یِم ٲسِو کاپی پٮ۪ٹھ تھاوان لیکھِتھ، ویٖڈیو وٕچھِتھ، تہٕ پَتہٕ ٲسِو کران کٲم، لیکھان ٲسِو پنٛنہِ جایہِ تہٕ بناوان ٲسِو پنٛنہِ جایہِ کاپی تہٕ أتی ٲسِو اَتھ دِوان نظر تہٕ أتی ٲسِو یاد تہِ گژھان۔ ہاں، باقٕے کیٛاہ آسہِ آیِنٛدٕ خٲطرٕ، سُہ وَنو أسۍ بیٚیہِ تۄہہِ برونٛٹھ کَنۍ، اِنشاء اللہ الرحمن، بشرطیکہِ زِندگی۔ وٕنکیٚنَس گوٚو رُخصت۔